اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو، class 6، subject Kashmiri, date 28/9/2020۔ Topic چھُ ناوُت کیٛاہ گوٚو؟ ناوُت، ناو گوٚو کٲنٛسہِ شخص سُنٛد ناو، انگریزی پٲٹھۍ ونان چھِ اتھ اسم، اردو پٲٹھۍ ونان چھِس اسم، انگریزی پٲٹھۍ ونان چھِس ناوُن، کشمیٖری پٲٹھۍ ونان چھِس ناوُت کیٛاہ گوٚو؟ وٕچھِو وۄنۍ ناوُت کیٛاہ گوٚو؟ ناوُت، یہِ چھُ سُہ لفظ، وارٕ تھٲیِو خیال، یہِ چھُ سُہ لفظ یُس کُنہِ جایہِ ہُنٛد ناو، چیٖزُک ناو، شخص سُنٛد ناو ظٲہِر کرِ، تتھ چھِ ونان ناوُت۔ سمجھ چھُوا یِوان؟ کٲنٛسہِ، کُنہِ جایہِ ہُنٛد ناو، چیٖزُک ناو، شخص سُنٛد ناو ظٲہِر کرِ، تتھ ونان چھِ ناوُت۔ یہِ ہیٚکہِ وٲحد جمع، وارٕ تھٲیِو خیال، یہِ ہیٚکہِ واحد جمع، مذکر مونث، فاعل مفعول بیترِ تہِ ٲسِتھ اتھ شکلہِ منٛز۔ سمجھ چھُوا یِوان؟ شاباش۔ مثلاً، رحیم، رحم، ژکہٕ پُرن، سوپور، کتاب، قلم، آسمان، رٮ۪تھ، بیترِ، یعنی بیٚیہِ تہِ چھُس کیٛاہ تام سۭتۍ۔ اَمہِ پتہٕ چھِ ناوٕتۍ چھِ ژور قٕسم۔ یِمن ہٕنٛز وضاحت کرو أسۍ برٛونٛہہ کُن، مگر تُہۍ وٕچھِو قٕسم کیٛاہ کیٛاہ چھُ۔ ناوٕتۍ چھِ ژور قٕسم۔ عام ناوُت گوٚو گۄڈٕنیُک، دوٚیِم گوٚو خاص ناوُت، ترٛیٚیِم گوٚو جمٲژ ناوُت، ژوٗرِم کیٛاہ سا گوٚو عکٲسی ناوُت۔ یِم کرو أسۍ برٛونٛہہ کُن انشاءاللہ، برٛونٛہہ کُن برٛونٛہہ کُن کیٛاہ پکان چھِ، یِہٕنٛز وضاحت تہِ کرو أسۍ اصٕل پٲٹھۍ، تہٕ یہِ تھٲیزیو تُہۍ پوٗرٕ ذہنس منٛز۔